وٕنکیٚنَس بجے رٲژ ہٕنٛز 11۔ اَسہِ گٔے گرِ زبردست پرابلم۔ أسۍ درٛاے وٕنکیٚنَس پُلیٖس سٹیشنَس پٮ۪ٹھ۔ پرابلم کیٛاہ چھِ گٔمٕژ؟ یعنی گریُک، یہِ کیٛاہ لایٹ بنٛد؟ أسۍ درٛاے وٕنکیٚنَس پُلیٖس سٹیشن۔ اَبہٕ چھِ یہِ کیٛاہ؟ اَتھ چھُنہٕ بروسہٕ آسان اَبا کِہیٖنۍ، چھُنہ؟ ایپلیکیشن۔ ایپلیکیشن، ہا؟ یِتھ پٲٹھۍ کیٛاہ تھانَس منٛز؟ یورٕ چھِ کران میسیج اَتھ۔ یہِ چھُ سیٖن کران۔ سیٖن چھِ گژھان اَتہِ۔ یہِ وٲژ اَسہِ گفٹ، تُہۍ ہیٚکِو وٕچھِتھ۔ ایک ہے ٹی شٲرٹ، بیٚیہِ چھِ کپ، بیٚیہِ چھِ۔ تھانَس پٮ۪ٹھ ووٚنُکھ اَسہِ، تُہۍ گٔژھِو ژٔنٛدٕروار سایبر پُلیٖس سٹیشن، سرینگر، تو تِمَے کَرَن۔ تَتھ وِلاگَس چھِ کوٗر اَکھ کَران کومٮ۪نٛٹ، "فرینڈشپ اپنے اوقات والوں سے رکھا کرو، خود کا گھر دیکھو اور اپنے دوست کا۔" ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسَن سٲلِم ٹھیٖک۔ آزُک وِلاگ سٹارٹ کرنہٕ برونٛٹھ ہاوٕ بہٕ تۄہہِ سکریٖن پٮ۪ٹھ اَکھ سکریٖن شاٹ۔ تُہۍ ہیٚکِو یہِ سکریٖن شاٹ وٕچھِتھ۔ یعنی راتھ گٔیَس بہٕ فرینٛڈ سُنٛد گَرٕ۔ تَتہِ بَنوو مےٚ اَکھ وِلاگ، یعنی تَتھ وِلاگَس منٛز ہوو مےٚ تِہُنٛد مکان تہِ۔ تِمَن چھِ واریاہ اَصٕل مکان۔ تَتھ وِلاگَس چھِ کوٗر اَکھ کَران کومٮ۪نٛٹ، "فرینڈشپ اپنے اوقات والوں سے رکھا کرو، خود کا گھر دیکھو اور اپنے دوست کا۔" مےٚ گوٚو پننہِ جایہِ خبر کیٛاہ، یعنی تھوڑا گوٚو محسوٗس۔ أمِس کورِ چھُس بہٕ یَژھان یِہوٚے میسیج دیُن کہِ فرینڈشپ چھِنہٕ یِوان پونٛسَن سۭتۍ لگاونہٕ کینٛہہ، فرینڈشپ چھِنہٕ یِوان دولتَس سۭتۍ لگاونہٕ کینٛہہ۔ ییٚمِس سۭتۍ دِل چھُ جُڑان، تٔمِس سۭتۍ چھِ یِوان فرینڈشپ لگاونہٕ۔ دوستی منٛز چھِنہٕ یِوان وٕچھنہٕ کینٛہہ أمیٖری غریٖبی، یہِ چھا أمیٖر کِنہٕ یہِ چھُ غریٖب۔ میانہِ طرفہٕ چھِ یِہوٚے دُعا، خۄدا صٲب دِنَے اَصلُک ہدایت۔ تو آزُک وِلاگ سٹارٹ کرنہٕ برونٛٹھ چھُو تۄہہِ اَکھ لۄکٕٹ رِکویسٹ، اگر تُہۍ آزُک وِلاگ میٲنِس فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل کٔرۍزیو ضروٗر سبسکرایب، تاکہِ تُہۍ روٗزِو میانہِ سوشل میٖڈیا فیملی سۭتۍ جُڑِتھ۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ ابہٕ اوس نہٕ عٲدۍ پٮ۪ٹھ گرِ کینٛہہ، تو ابہٕ تہِ آو۔ ابا اوٗرۍ تام اوس گژھُن۔ کیٛاہ کَرٕ؟ مےٚ ٲس تھوڑا کٲم، لٔڑکَس أکِس سۭتۍ اوس گژھُن۔ وۄنۍ کیٛاہ کٲم؟ یورٕ چھُنا گرِ تہِ آورٕے۔ بہٕ یِمہٕ جلدی۔ بہٕ یِمہٕ جلدی۔ تیٚلہِ ییٖزِ سُلے پَہنَس۔ بہٕ یِمہٕ جلدی۔ یورٕ چھُنا کٲم تہِ گرِ۔ نیرا تیٚلہِ؟ آ، نیر خۄدایَس حوالہٕ۔ چلو ٹھیٖک ہا گوٚو۔ تو سُہ لٔڑکہٕ چھُ پرٛاران روڈَس نِش، سُہ اوس کال کران۔ وعلیکم السلام۔ اور؟ شکر اللہ کا۔ کہاں جانا ہے ہمیں بھائی؟ چلو بھائی، آپ کو کچھ گھمانے لے چلتے ہیں۔ اچھا، چکرس گژھو؟ بور ہو گیا، ہاں، ہاں۔ اچھا، بہٕ چھُس بور گوٚمُت، ہاں؟ بالکل، بالکل۔ تو نکلتے ہیں بھائی، چلو۔ بہٕ تہِ ہلال بھائی آیے یوکُن چکرس، یپٲرۍ چھِ الگٕے مزٕ یِوان۔ ہلال بھائی، یتھ جایہِ ہٕنٛدِس بارس منٛز کیٛاہ چھُکھ ژٕ ونان؟ یہِ چھِ اکھ خوٗبصوٗرت جاے، یَتھ چھِ وَنان گُش۔ گُشی۔ گُشی وَنان۔ ڈسٹرکٹ کۄپوٲرِس اندر۔ یُس کۄپواریُک آسہِ، تٔمِس آسہِ یہِ جاے اکثر یِژ۔ تو یپٲرۍ آے أسۍ، یپٲرۍ ہٮ۪کو أسۍ مین کۄپوارہ گٔژھِتھ۔ ییٚتہِ پٮ۪ٹھ چھُ کۄپوارہ تقریباً 2 کِلوٗمیٖٹر، تیوٗتُے چھا؟ آ، تیوٗتُے حظ آسہِ۔ تو آپ دیکھ سکتے ہو بھائی، یَتھ چھِ وَنان گُشی کٔدل۔ بہٕ چھُس وٕنکیٚنَس یَتھ دُکانَس پٮ۪ٹھ، ییٚمہِ دُکانُک اونر چھُ ییٚتی۔ تو یہِ اوس مےٚ کینٛہہ دۄہ پٮ۪ٹھ وَنان، "راسِک بھائی، ژٕ وَل سٲنِس دُکانَس پٮ۪ٹھ، مےٚ چھِ ژےٚ خٲطرٕ کینٛہہ گِفٹ تھٲیمٕتۍ۔" مےٚ چھِنہٕ پَے کینٛہہ کیٛاہ گِفٹ چھِن تھٲیمٕتۍ، أمِس پرٛژھو أسۍ۔ السلام علیکم۔ السلام علیکم۔ ٹھیٖک چھِو سر؟ ٹھیٖک سر، بس ٹھیٖک۔ ٹھیٖک۔ کیٛاہ گِفٹ چھُو تۄہہِ مےٚ خٲطرٕ تھوٚومُت؟ یہِ چھُس بہٕ تۄہہِ خٲطرٕ بَناوان تہٕ مگر سُہ ہاوٕ نہٕ بہٕ تۄہہِ کینٛہہ، سُہ دِمہٕ بہٕ تۄہہِ۔ سُہ چھُ، اچھا، پارسل۔ پرٛایویسی۔ سُہ ہاوٕ بہٕ پَتہٕ گَرِ، ہاں؟ تُہۍ ہیٚکِو گَرِ تہِ بَناوُن۔ تیٲری چھِ فِلحال تِم چلان، ہاں؟ آ، بِلکُل، تیٲری چلان۔ تۄہہِ کیٛاہ چھُو سر ناو؟ مےٚ چھُ ناو وسیٖم احمد لون۔ ژےٚ کیٛاہ چھُ جِگر ناو؟ فیصل ناو۔ فیصل بھائی۔ اہن حظ۔ ژٕ اوسُکھ بِزی، کر ژٕ کَتھ۔ یہِ گوٚو مےٚ سۭتۍ ہلال بھائی۔ سر، یَتھ دُکانَس کیٛاہ حظ چھُ ناو؟ دُکانَس چھُ ناو رایٹ کلِک کمپیوٗٹرس اورا۔ اورا کُپوارہ۔ کُپوارہ۔ چلو بھائی۔ تو دوستو، گَرٕ ووتُس بہٕ، وۄنۍ ہاوو بہٕ تۄہہِ مےٚ خٲطرٕ کیٛاہ گِفٹ ووت۔ وۄنۍ چھِنہٕ مےٚ پَے کینٛہہ، تٔمۍ دیُت تَتہِ یِتھَے پٲٹھۍ یہِ پیک کٔرِتھ، ووٚنُن گَرِ کھُلٲیزِ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ تو وٕچھو أسۍ بسم اللہ کٔرِتھ۔ او بھائی، یہ کیا ہے؟ کپ۔ تو دوستو، آپ دیکھ سکتے ہو، یَتھ پٮ۪ٹھ چھُ میون لوگو، ہاں، چینلہِ ہُنٛد، انسٹاگرام، فیس بُک، یوٗٹیوٗب، یِمن چھُ میون فوٹو۔ تھوڑا کر ژٕ زوٗمِنگ، فوٹو چھُ یَتھ۔ چھُ واریاہ اَصٕل، چھُنہ؟ زبردست۔ تو بیٚیہِ کیٛاہ چھُ؟ او بھائی، میرے فون کے لیے کور، آپ دیکھ سکتے ہو۔ اَتھ پٮ۪ٹھ تہِ چھُ میون لوگو کھٲلِتھ، فیس بُک، انسٹاگرام، یوٗٹیوٗب، بیٚیہِ چھُ لیکھِتھ میانہِ چینلہِ ہُنٛد ناو کٲشُر بوے۔ بۄنہٕ کَنہِ چھِ میٲنۍ پِک، سیم کلر ہے بھائی، ہے نا؟ ہاں۔ سیم کلر ہے نا؟ اور دیکھیں گے اور کیا ہے اس میں۔ کونٛزگر بولتے ہیں نا کشمیری میں اس کو۔ کونٛزگر چھِ یَتھ وَنان۔ وۄنۍ چھِ مےٚ بایک اَنٕنۍ، کونٛزگر ووت برونٛہے۔ زبردست۔ اور کیا ہے بھائی اس میں؟ T shirt. T shirt ہے کیا؟ ٹی شرٹ ہے۔ ہاں، وہی لگتا ہے بھائی۔ او ماشاء اللہ، آپ دیکھ سکتے ہو۔ یہِ چھُ فِٹ، چھُنہ وایِٹ کَلَر۔ بہٕ چھُس اکثر بلیک لگاوان، مگر یَتھ کھسہِ نہٕ بلیکَس لوگو کِہیٖنۍ، تَوَے چھُ تٔمۍ وایِٹَس کھولمُت۔ آپ دیکھ سکتے ہو دوستو۔ یہِ وٲژ اَسہِ گِفٹ، تُہۍ ہیٚکِو وٕچھِتھ۔ ایک ہے ٹی شٲرٹ، بیٚیہِ چھِ کپ، بیٚیہِ چھِ موبایلَس خٲطرٕ کَوَر، بیٚیہِ چھِ کُنزگر۔ کُنزگر ہیٚکِو تُہۍ وٕچھِتھ۔ وٕنکیٚنَس بجے رٲژ ہٕنٛز 11۔ اَسہِ گٔے گَرِ زبردست پرٛابلِم۔ أسۍ درٛاے وٕنکیٚنَس پُلیٖس سٹیشنَس پٮ۪ٹھ۔ پرٛابلِم کیٛاہ چھِ گٔمٕژ؟ یعنی گَریُک اَکھ نمبر چھُ گوٚمُت ہیک، وٹس ایپ چھُ اَکھ گوٚمُت ہیک، اَتھ چھُ کُس تام مِس یوٗز کَران، سُہ چھُ کَران باقیَن میسیج۔ تو احسان بھائی، ژٕ ہٮ۪کَکھ ہٲیِتھ تہِ۔ یورٕ چھِ کَران میسیج اَتھ۔ یہِ چھُ سیٖن کران۔ سیٖن چھِ گژھان اَتی، اَتھ چھِ کُس تام کمپٔنی، کُس کمپٔنی چھِ چلاوان اَتھ؟ ای بے کیٛاہ تام۔ ای بے۔ یہِ چھِ کران غلط یوٗز، یعنی یہِ چھِ باقیَن کران میسیج۔ ہاں؟ ایپلیکیشن وٕچھو تَتی۔ یہِ کیٛاہ لایٹ بنٛد؟ أسۍ درٛاے وٕنکیٚنَس پُلیٖس سٹیشن، اب چھِ یہِ کیٛاہ؟ اَتھ چھُنہٕ بروسہٕ آسان آبا کِہیٖنۍ، چھُنہ؟ ایپلیکیشن، ہا؟ یِتھ پٲٹھۍ کیٛاہ تھانَس منٛز؟ تِمَے لیکھناوُن حظ ایپلیکیشن تۄہہِ۔ احسان بھائی، یہِ فون رَٹ پانَس سۭتۍ۔ نہ، پُلیٖسَس حظ چھُ بَنان حق یہِ۔ أسۍ درٛاے وٕنکیٚنَس راتھ کِژ تَوَے، کیٛازِکہِ تَتھ ہیٚکہِ کانٛہہ مِس یوٗز کٔرِتھ۔ چھُنہٕ حظ کیٛاہ، گوٚو راتھ لٔگۍ اٮ۪کاوُنٛٹ تہِ دۄنَس۔ نیرو اوا؟ نیٖرِو، نیٖرِو۔ چلو ٹھیٖک۔ احسان بھائی چھُ مےٚ سۭتۍ، یہِ آیہِ سون راتَس، مگر بِچور یہِ کوٚرُکھ ختم۔ وٕنۍ چھُس بہٕ اَنان یہِ۔ وٹس ایپ چھُ کُس تام کران غلط یوٗز۔ میسیج کران۔ سیٖن کران۔ سُہ چھُ باقیَن نمبرَن کران میسیج۔ تَتہِ چھِ کران سُہ تِمن لٮ۪کہٕ وغیرہ، اَڑٮ۪ن منٛگان پونٛسہٕ، اَڑٮ۪ن کیٛاہ تام۔ تو أسۍ درٛاے تھانَس پٮ۪ٹھ وٕنکیٚنَس۔ تو بھائی کرو سکوٗٹی سٹارٹ۔ میرا فون لے لو بھائی۔ وٕنکیٚنَس وٲتۍ أسۍ پُلیٖس سٹیشنَس نیٚبرٕ کَنہِ۔ احسان بھائی، کیا لگتا ہے آپ کو؟ بھائی، پہلے وٹس ایپ کٔمۍ چھُ کوٚرمُت ہیک؟ کانٛہہ پتہ چھُنہٕ بھائی، کانٛہہ پتہ چھُنہٕ۔ سُہ چھُ کران مِس یوٗز تَتھ، غلط استعمال۔ اَژو أسۍ اَندَر کُن، سُہ چھُ کران تَتھ مِس یوٗز۔ تو سون چھُ بَنان فرض، أسۍ ترٛاوو ایپلیکیشن تھانَس پٮ۪ٹھ، پَتہٕ وٕچھو صُبحٲے برونٛہہ کُن کیٛاہ کاروٲیی کَرو۔ تو دوستو، اَسہِ گٔیے پُلیٖس سٹیشن، تھانَس پٮ۪ٹھ ووٚنُکھ اَسہِ، تُہۍ گٔژھِو ژٔنٛدٕروار سایبر پُلیٖس سٹیشن، سرینگر۔ تو تِمَے کَرَن اَتھ کینٛہہ علاج، أسۍ ہٮ۪کو نہٕ اَتھ کِہیٖنۍ کٔرِتھ۔ پُلیٖس سٹیشن گٔے أسۍ اَمی موٗجوٗب، کیٛازِکہِ یہِ روزِ مطلب تھوڑا اَسہِ وَنان کہِ تُہۍ اوو نہٕ کینٛہہ۔ پَتہٕ وَنان تُہۍ اوو نہٕ کینٛہہ۔ باقی یُس کار زانہِ، سُہ زانہِ وۄنۍ پُلیٖس۔ تو دوستو، یہ فون ہیک ہوا ہے، یعنی اس کا واٹس ایپ ہیک ہوا ہے۔ تو نکلتے ہیں بھائی۔ ہاں بھائی۔ چلو بھائی، لیٹ ہوا ہے اب۔ آہستہ چلنا بھائی۔ بہٕ چھُس تُہُنٛد واریاہ شُکُر گُزار، کیٛازِکہِ تُہۍ چھِو بٲیِس واریاہ سپورٹ کران۔ مےٚ چھِ اُمید تُہۍ تھٲیِو ہمیشہ سپورٹ یِتھے پٲٹھۍ جٲری۔ باقی کانٛہہ کینٛہہ وَنہِ، بہٕ چھُس نہٕ توکُن سَنان کینٛہہ۔ کینٛہہ دۄہ برونٛہہ کوٚر مےٚ اَکھ ویٖڈیو اپلوڈ، تَمہِ دۄہ لوٚگ مےٚ پَے کہِ مےٚ پٔتۍ کِنۍ چھِ پوٗرٕ کٔشیٖر، یعنی پوٗرٕ کٔشیٖر چھِ مےٚ کران سپورٹ۔ اگر تُہۍ آزُک ویٖڈیو میٲنِس فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل کٔرۍزیو ضروٗر سبسکرایب۔ اگر تُہۍ میٲنۍ چینل کٔرِو سبسکرایب، فیس بُک پیج کٔرِو فالو، تُہۍ روٗزِو میٲنِس سوشل میٖڈیا پلیٹ فارمَس سۭتۍ جُڑِتھ۔ وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔